السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر ڈوٗنۍ ژرٛوٹ ریسِپی۔ گۄڈٕنیتھٕے چھِ اَسہِ یِم نِمژٕ ڈوٗنۍ گوجہِ، یِم ترٛاوہوکھ أسۍ گرم آبَس منٛز۔ ژۄکبُل آب گژھِ آسُن، یِم چھِ تَتھ منٛز پٮ۪وان تَوَے ترٛاوٕنۍ تاکہِ یِم گژھن تھوڑا نرم تہٕ بیٚیہِ یُس یِمَن پٮ۪ٹھ یہِ ژھۄٹھ چھِ آسان، سُہ وۄتھِ یِمَن تھوٚد، یِم گژھن اَصٕل پٲٹھۍ صاف۔ تَمہِ پَتہٕ تُلو أسۍ یِم، آب پھِروکھ تہٕ ترٛاوو أسۍ یَتھ منٛز، دَگوکھ اَصٕل پٲٹھۍ۔ بیٚیہِ چھِ اَسہِ نِمٕتۍ یِم وۄزٕلۍ مرژٕوانٛگَن پانٛژھ شےٚ، بیٚیہِ مُجہِ اَکھ زٕ۔ اگر نہٕ تۄہہِ وۄزٕلۍ مرژٕوانٛگَن یِم ہی آسنو کِہیٖنۍ تہٕ تُہۍ ہیٚکِو اَتھ ہُم ہی یِم ہۄکھنٲیِتھ وۄزٕلۍ مرژٕوانٛگَن آسان چھِ، تِم تہِ ہیٚکِو تُہۍ یوٗز کٔرِتھ۔ تِم تہِ چھِ مگر گۄڈٕ یِتھَے کٔنۍ ژۄکبُل آبَس منٛز ترٛاوٕنۍ، تَمہِ پَتہٕ چھِ تِم یوٗز کَرٕنۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ نوٗن ٹیسٹ ایکارڈِنٛگ۔ یہِ اَصٕل پٲٹھۍ دٔگِتھ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم مُجہِ۔ یِم تہِ دَگوکھ اَصٕل پٲٹھۍ اَتھ سۭتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو اَصٕل پٲٹھۍ تیار۔ تہٕ تَمہِ پَتہٕ پھِرو أسۍ بیٚکِس بانَس منٛز یہِ۔ وۄنۍ ہیٚکِو تُہۍ اَتھ زامُت دۄد تہِ ترٛٲیِتھ یا یُس مَلٲے چھِ آسان چھِ اوم دۄدَس پٮ۪ٹھ لٔجمٕژ، سُہ تہِ ہیٚکِو تُہۍ ترٛٲیِتھ۔ اَسہِ ترٛٲو یَتھ مَلٲے اوٚڑ کَپ۔ تُہۍ ہیٚکِو اَتھ زامُت دۄد تہِ یوٗز کٔرِتھ۔ یہِ اَصٕل پٲٹھۍ مِکٕس کٔرِتھ، تُہۍ ہیٚکِو وٕچھِتھ، ڈوٗنۍ ژرٛوٹ چھُ تیار۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ ریسِپی پسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ ضروٗر۔ اللہ حافظ۔